چٲنۍ نِکاح پَرٕنۍ۔ ژےٚ چھُیا قبوٗل؟ نِکاح یوٗتاہ چھِنہٕ پرٛژھان، نِکاح یہِ چھُ خۄش آسان۔ صدام حسین میٖر، مٲلِس چھُس ناو عبدالمجیٖد میٖر، دردُستُن چھُ روزان میٖر محلس منٛز، تَس سۭتۍ چھِ چٲنۍ نِکاح پَرٕنۍ، ژےٚ چھُیا قبوٗل؟ ژےٚ چھُیا قبوٗل؟ ژےٚ کٔرتھ نا پننہِ خٲطرٕ قبوٗل؟ کٔرتھ نا قبوٗل؟ کٔرتھ نا قبوٗل؟ کیٛاہ تۄہہِ بوٗزوٕ ساروٕے؟ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲلِم ٹھیٖک۔ آز چھِ بیٚنہِ میٲنۍ نِکاح پَرٕنۍ۔ ڈسٹرکٹ کۄپوٲرِس اندر چھِ اکھ ایریا یَتھ زَن وَنان چھِ ترٛےٚ گام، واریاہ مشہوٗر چھِ۔ تَتی چھِ اَسہِ پَرٕنۍ نِکاح مسجد پاکَس اندر۔ فی الحال چھِ اَسہِ گَری، تیٲری ٲسۍ أسۍ کَران۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ اَسہِ چھُ گژھُن دردُستُن۔ تَتہِ چھُ صدام حسین میٖر، مٲلِس چھُس ناو عبدالمجیٖد میٖر۔ دردُستُن چھُ روزان میٖر محلس منٛز۔ تَس سۭتۍ چھِ چٲنۍ نِکاح پَرٕنۍ۔ ژےٚ چھُیا قبوٗل؟ کَتھ کَرِ، کَتھ کَرِ، کَتھ کَرِ؟ نِکاح یوٗتاہ چھِنہٕ پرٛژھان، نِکاح یہِ چھُ خۄش آسان۔ مےٚ پانہٕ روزٕ، بہٕ کیٛاہ وَنہٕ تَتہِ؟ اَسہِ گژھِ ژیر، اَسہِ ترٛٲے پَتہٕ نٮ۪ماز تہِ، وۄنۍ اوس نٮ۪ماز ہُنٛد پَرو ییٚتہِ تہِ ہٮ۪کو پٔرِتھ۔ کر سا بیٚیہِ شروع۔ دردُستُنُک چھُ صدام حسین میٖر، مٲلِس چھُس ناو عبدالمجیٖد میٖر، دردُستُن چھُ روزان میٖر محلس منٛز، تَس سۭتۍ چھِ چٲنۍ نِکاح پَرٕنۍ، ژےٚ چھُیا قبوٗل؟ ژےٚ چھُیا قبوٗل؟ دردُستُنُک چھُ صدام حسین میٖر، مٲلِس چھُس ناو عبدالمجیٖد میٖر، دردُستُن چھُ روزان میٖر محلس منٛز۔ تَس سۭتۍ چھِ پَرٕنۍ چٲنۍ نِکاح۔ ژےٚ چھُیا قبوٗل؟ تۄہہِ بوٗزوا؟ ژےٚ چھُیا قبوٗل؟ بَڑِ، بَڑِ، بَڑِ۔ ژےٚ چھُیا قبوٗل؟ تۄہہِ بوٗزوا؟ آ، بوٗز۔ فی الحال آو احسان بھائی تہِ سون۔ احسان بھائی، وَن سا۔ بیٚیہِ چھُکھا ٹھیٖک ژٕ؟ بَس۔ تو ییٚتہِ پٮ۪ٹھ چھِ اَسہِ نیرُن ترٛےٚ گام۔ ظہر نٮ۪ماز پٔرِتھ چھِ اَسہِ تَتی نِکاح پَرٕنۍ۔ تو نیرو أسۍ ییٚتہِ؟ ہاں، نیرو۔ ییٚتہِ پٮ۪ٹھ لَگَن اَسہِ ترٛےٚ گام تام تقریٖباً 10 مِنَٹ۔ تو نکلتے ہیں جی یہاں سے۔ یہِ چھِ مسجد شریٖف ترٛےٚ گام۔ یَتھ چھِ نزدیٖک اَکھ ناگ، یُس زَن واریاہ فیمَس چھِ۔ احسان بھائی، ژٕ کیٛاہ چھُکھ اَتھ بارَس منٛز وَنان؟ بہٕ اوسُس دَپان بہٕ رَٹہٕ ہا گاڈٕ اَکھ زٕ۔ مگر برٛونٛہہ کَنہِ ٲسۍ وَنان لُکھ کیٛاہ، دَپان ٲسۍ اگر یِم گاڈٕ رَٹو، پَتہٕ رَنوکھ؟ ہٮ۪کوکھ نہٕ کھٮ۪تھ کینٛہہ، یِم چھِ پَتہٕ دیٖگچہِ سۭتۍ نا لیٚجہِ منٛز ترٛاوان۔ اَتھ چھُ خوٗن بَنان۔ چھُکھ پیغام ہٮ۪تھ پانہٕ آمُت بنفسِ نفیس صدام حسین میٖر ولد عبدالمجیٖد میٖر۔ کیٛاہ چھُ گوٚبرا ناو؟ ولد ساکن دردُستُن کرالہٕ پورہ۔ جزاک اللہ۔ أسۍ چھِ سٲرٕے مجلس گواہ۔ البتہ زٕ نفر تھٲوۍ مےٚ أمِس تحریٖری گواہ۔ اکھ گوٚو عبدالمجیٖد میٖر ولد عبدالغنی میٖر۔ کیٛاہ حظ؟ تُہۍ کیٛاہ وٲتِو أمِس بچس؟ فادر۔ دوٚیِم بشیٖر احمد لون ولد ولی محمد لون ساکن شُرناگ۔ کیٛاہ حظ؟ تُہۍ کیٛاہ وٲتِو أمِس بچس؟ ہاں؟ مام۔ گوٚو قریٖبٕے۔ تیٚلہِ چھِ میٛٲنۍ نظر تہِ غلط کینٛہہ، الحمدللہ۔ گوٚو، یِم زٕ چھِ اَتھ گواہ اَسہِ۔ یہِ چھُ آمُت نِکہُک پیغام ہٮ۪تھ۔ کَس بٔچی ہِنٛدِ خٲطرٕ؟ کَس بٔچی ہِنٛدِ خٲطرٕ چھُ نِکہُک پیغام ہٮ۪تھ یَتھ منٛز آمُت؟ تَس بٔچی کیٛاہ چھُ ناو؟ نوشادہ بانو۔ سُہ کٔژ بٔچی چھِ؟ شمس الدین بٹ چھا یَتھ مجلِس منٛز؟ کَتہِ؟ تُہۍ چھِو شمس الدین بٹ۔ یہِ چھا شمس الدین بٹ؟ جزاک اللہ۔ تو أمِس بٔچی کیٛاہ چھُ ناو؟ نوشادہ بانو۔ دۄختر شمس الدین بٹ، ساکن بنی پورہ۔ أمِس بچی ہُنٛد وکیٖل کُس چھُ ییٚتَس آمُت؟ ہاں؟ تۄہہِ کیٛاہ چھُ اسمِ شریٖف؟ ولد؟ غلام احمد بٹ۔ غلام احمد بٹ۔ تۄہہِ چھا یہِ بچی معلوٗم؟ اہن حظ۔ أمِس کیٛاہ چھُ ناو؟ چھُ نوشادہ بٹ۔ اہن حظ۔ مٲلِس کیٛاہ چھُ ناو؟ شمس الدین بٹ۔ شمس الدین بٹ۔ یُس یہِ بچی چھِ، تُہۍ زٲنِو یہِ؟ اہن حظ۔ أمِس سۭتۍ کیٛاہ رِشتہٕ چھُ؟ یہِ چھُ مےٚ باو۔ یہِ چھُ تۄہہِ باو۔ یہِ چھا عقل مند؟ اہن۔ بالغ؟ اہن۔ مُسلمان۔ بچہِ تہِ وٕچھتن، یہِ چھُ عقل مند، بالغ، مُسلمان۔ یِہوٚے چھا یہِ بچہِ؟ اہن۔ یِژ پٲرۍ تٔمِس نوشادس پرٛژھُکھ، ژےٚ سۭتۍ کُس کُس اوس تَتھ منٛز؟ مےٚ سۭتۍ پِتُر بوے زٕ حظ۔ پِتُر بوے۔ عبدالمجیٖد بٹ۔ عبدالمجیٖد بٹ ولد؟ علی محمد بٹ۔ ساکن؟ بلی پورہ۔ بلی پورہ۔ بیٛاکھ؟ محمد أمیٖن۔ کَتہِ چھُ محمد أمیٖن؟ محمد أمیٖن بٹ ولد؟ علی محمد بٹ ساکن؟ بلی پورہ۔ تُہۍ زٕ ٲسِو تَتی یِژ پٲرۍ محمد یوٗسُفن أمِس پرٛژھ۔ ہاں؟ تِمو دیُتُکھ اِجازت نوشادس۔ یِژ پٲرۍ ژےٚ تَس پرٛژھُتھ، کیٛاہ پرٛژھتَس؟ کیٛاہ؟ کوٚت؟ حسین میٖر۔ ٹھیٖک۔ مٲلِس چھُس ناو عبدالمجیٖد میٖر۔ ٹھیٖک۔ ٹھیٖک۔ ییٚمۍ دیُتنو تۄہہِ اِجازت۔ صدام حسین، ژٕ وَن سا أسۍ وٕنۍ وٕنۍ۔ نوشادہ بانو دختر شمس الدین بٹ ساکن بلی پورہ، أمۍ سٕنٛدۍ وکیٖل محمد یوسفن أمۍ سُنٛد نفس نفیس چانہِ خٲطرٕ دیُت بعوض مہر 55,000 رۄپیہِ مہرِ نان نفد۔ ژےٚ کٔرتھنا پننہِ خٲطرٕ قبوٗل؟ کٔرتھنا قبوٗل؟ کٔرتھنا قبوٗل؟ کیٛاہ تۄہہِ بوٗزوٕ ساروٕے؟ نکاح مۄکلٲیِکھ پٔرِتھ، وٕنکیٚنَس آیہِ سون، یہِ گوٚو احسان بھائی۔ ژٕ کیٛاہ چھُکھ وَنان؟ ختم، ہا؟ ژےٚ چھُے کیٛاہ تام موٗڈ گوٚمُت آف؟ نہ، مےٚ کیٛاہ۔ ژےٚ تہِ کَرے اِنشاء اللہ جلدی نکاح، مہ رَٹ ٹٮ۪نشَن یار۔ أمۍ سٕنٛدیو یارو چھُکھ ساروِیو مۄکلومُت خانٛدر کٔرِتھ یار۔ بہٕ اوسُس لۄکُٹ یار، ژٕ وٕچھ گۄڈٕ ژےٚ کَرُن پَتہٕ۔ اچھا، گۄڈٕنٮ۪تھ کَرٕ بہٕ۔ تو بَتہٕ تہِ مۄکلو اَسہِ کھٮ۪تھ۔ سیُن کیٛاہ اوس مےٚ اوٚنمُت؟ ہاکھ، آنٛچار۔ ہاکھ، آنٛچار۔ بیٚیہِ؟ بس، بیٚیہِ کیٛاہ اوس؟ کھٮ۪تھ کٔرِتھ ناشُکری۔ سُہ گٔے یِہوٚے کہاوت یار۔ یہِ کہاوت درٛاے وٕنکیٚنَس نٔنۍ ییٚتی۔ تو دوستو، وٕنکیٚنَس اوسُس بہٕ شاہ رخ بھایَس نِش۔ یِم چھِ منٛزٕ منٛزٕ یِوان مےٚ سۭتۍ ویٖڈیوَس منٛز، کیٛازِکہِ یِمَن چھِ ییٚتہِ کٲم چَلان۔ باقی I hope آپ کو آج کا ویڈیو پسند آیا ہوگا۔ اگر آزُک ولاگ پسند آسیو آمُت، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ مےٚ دِیِو مےٚ اِجازت۔ اللہ حافظ۔